بہٕ کس ترٛووس تہٕ بیٚنہِ لٔج۔ زینبس چھُ شام گژھُن، مگر أمۍ سٕے جنابِ زینبن چھِ درٕے۔ جنابِ زینبس ٲس، اکھ اوس بیمارِ کربلا سۭتۍ، بیٚیہِ ٲس جنابِ سکینہ سۭتۍ، مگر آلو کیٛاہ دیُت جنابِ زینبن؟ دپان محبو سُہ بے کس دِوان وردنٕکۍ صدا۔ نسا بیٚنیان ترٛاوان چھا مالِنیو۔ أکِس أکِس کر آلو، تُلِو نرِ جنابِ زینبس سۭتۍ۔ وٕنکیٚنس تھَچہِ نرِ جنابِ زینبس۔ سُہ بے کس دِوان وردنٕکۍ صدا۔ آلو دیُتُن بایو سُہ بے کس دِوان وردنٕکۍ صدا۔ خدایا، خدایا، قسم چھی أمۍ سٕے جنابِ زینبُن، قسم چھی أمۍ سٕے جنابِ زینبُن۔ خدایا، بیمارن بخش شفا۔ خدایا، مد نظر بیمارن بخش شفا۔ خدایا، وُنۍ اوس مےٚ اکھ بیمار التماس دعا کران۔ خدایا، قسم چھی بیمارِ کربلا سٕنٛدِ بیمار بدلُک، یتھ ساتس منٛز بخش شفا۔ کیٛاہ اوس جنابِ زینب کران؟ دپان محبو وٲے امار سُہ بے کس یہِ تاب مشکا، یہِ تاب۔